میرے پیارے بھائیو اور بہنو، بہٕ چھُس سٮ۪ٹھاہ تنگ آمُت یِم جرنلسٹ وٕچھ وٕچھ۔ مےٚ گٔے کم سے کم پنٕنۍ عمر میٖڈیاہس منٛز کٲم کران، مگر مےٚ چھَنہٕ تنگ طلبی کٲنٛسے کٔرمٕژ۔ کٲنٛسہِ اوٚنُم نہٕ سٹیج، یُس سٹیج وٕنکیٚنس سوشل میٖڈیاہس پٮ۪ٹھ انان چھِ۔ أسۍ چھِ مُسلمان، اگر خدا نخواستہ کٲنٛسہِ غلطی چھِ گژھان، اِنسان چھُ غلطین ہُنٛد۔ یُس سوشل میٖڈیا چھِ، یِم چھِ تُلان اَتھ غلطی وُرُن تھوٚد۔ نتیٖجہٕ چھِ نیران، أمِس بِچارَس چھِ عوامَس منٛز بَڑٕ دِقت گژھان۔ یہِ چھُ آسان عزتہٕ وول، أمِس چھُ وَسان یہِ عزت۔ خدا نخواستہ تِژھ بٮ۪مٲرۍ چھِ أمِس وۄتھان، اللہ تعالیٰ دِیِن نجات۔ زَن چھِ تِم مَچھِ تہٕ دٲنٛژٕ آسان أمِس بیٖٹھمَژٕ، تِژھ چھِ گژھان أمِس ذلالت۔ یُس یہِ سوشل میٖڈیا آو، أڑۍ چھِ وَنان، "أسۍ حظ چھُو جرنلسٹ۔" ژَکہِ چھُ آسان تٔمۍ ٲٹھمہِ فیل پوٚرمُت، UKG یَس چھُنہٕ سُہ پاس آسان گوٚمتُے۔ کالہٕ زٮ۪وان صُبحَس وَنان، "بہٕ حظ چھُسو جرنلسٹ۔" اَدٕ میٛانہِ پروردگارا، اگر سانہِ کٔشیٖرِ یِتھی جرنلسٹ سیٚدیٛایہِ، کٔشیٖرِ اَنَن سیرِ سیرِ وٲلِتھ۔ اس لیے چھُس بہٕ تمام باین گُزٲرِش کران کہِ بہٕ چھُسو قیوم بادشاہ، بہٕ چھُسو لۄکچارٕ پٮ۪ٹھ تۄہہِ اسناوان تہٕ گِنٛدناوان۔ بہٕ تہِ وَنہٕ ہا پانَس بہٕ چھُس جرنلسٹ، مگر بہٕ دَپان بہٕ گوس بَٹوارِ دۄہ سکوٗل، آتھوارِ دۄہ آیہِ چھُٹی، ژٔنٛدرٕوارِ دۄہ گوسٕے نہٕ۔ ؤنۍ تو بہٕ کُس جرنلسٹ گوس؟ مگر کٔشیٖرِ ہِنٛدۍ لوٗکھ چھِ مانان مےٚ جرنلسٹ۔ تہٕ بِہِو خۄدایَس حوالہٕ، تُہۍ کر ٲسِو کران؟